السلام علیکم دوستو، آز 8 اکتوبر زتوہ ونکس فروٹ منڈی سوپورس من بہن تھی بالکل لوگ جام بی گھنے مال لوگ زیادہ ان رات کرے اس تھی گزارش کہ مال سوزیو کم کم کی کرائے زیادہ اگر تھی اتھے کن لوگ بی مال سوزو نس تیل پہ ضروری اخ دو ترت بیا دہ کلوز کرن کیاز کہ مال زیادہ یوان منڈین مز تھی ونو اس اوتر تیز کہ کرائے ونکس زیادہ اگر اس پرس کرائے وچو ونکس پرس ونکس اسمت 60 روپیے آج 130 پنچہ روپی زیادہ کرائے اگر تھی مال سوزو نس کم کم امے پنچہ روپیے اگر کم گھن تم گئی پیٹ ساسس مز بچن توت پنچہ ساس روپیے مارکیٹ ونکس بالکل ڈاؤن حس یورو تھی مال بلائے اخ سوزان تھی ونو اس رات مال سوزو کم کم وچو جام حس لوگ بی گھنے بات تمام ویجولز یہ مگر مہربانی کرتی ویڈیو کرو زیادہ سے زیادہ شیئر تاکہ ہم تہ گروور بچ تم لگ یہ چیز پائے مال سوزو کم کم منڈی مز تھی وچو مال کوتاہ زیادہ آ بی وچو کوتاہ مال آمت آز منڈی مز رات اس یپ بالکل خالی حس وچو اتس کالس کوتاہ مال آمت وچو کوتاہ جام گھن روڈس پہ گاڑ بالکل رکت حس بہت تمام ویجولز یس مگر تھی کرو ویڈیو زیادہ سے زیادہ شیئر تاکہ ہم تہ گروور بچ تم لگ پائے مال سوزو کم کم منڈی حس تہ پائے کرائے زیادہ ہور مارکیٹ ڈاؤن حس بیون بہ تم تہ مینس پیجس پہ نئی تم کرو فالو تاکہ یم سات بہ کان ویڈیو کال تم مل تم نوٹفکیشن حس تم کرو ات پیجس فالو حس وچو کوتاہ جام منڈین مز بی اک لٹ ون تہ ویڈیو کرو زیادہ سے زیادہ شیئر تاکہ ہم تہ گروور بچ تم تم وات اپڈیٹ وچو کہیں جائے تم خالی یور نظر ثنیو طرف آب تہ